ذہن تھاون وٲلۍ، عظیٖم جنگجوٗ، فوجس سنبھالن وٲلۍ، وقتُک پادشاہ بناوان، یس ناو چھُ سِدھو آسان۔ أتھۍ زمانس اندر چھُ کٔشیٖرِ اکھ عظیٖم شان حملہٕ سپدان أکِس ظٲلِم انسان سٕنٛدِ ذٔریعہٕ، یس ناو چھُ آسان دِلجوٗ۔ یہِ چھُ نیٚبرٕ پٮ۪ٹھٕ پنُن فوج اتھ کٔشیٖرِ واتان اور تختہٕ تاراج چھُ سٲرسٕے کٔشیٖرِ تھاوان کٔرِتھ۔ أتھۍ عالمس اندر چھُ وقتُک یُس پادشاہ اوس یہِ ہیوٚن، یہِ ژوٚل پناہ نِوان نِوان ووت پانہٕ کشتواڑ۔ اور پنُن یہِ سورُے حکمرٲنی ہٕنٛدۍ اوحال کٔرِن رامچندر، یُس أمِس اوس پنُن وزیٖر، بیٚیہِ سپاہ سالار شاہ میٖر، بیٚیہِ بیٛاکھ سپاہ سالار یس رِنچن شاہ اوس ناو، یِمن آو سورُے حوالہٕ کرنہٕ تہٕ پنُن زُو بچاونہٕ خٲطرٕ ووت یہِ کوٚت؟ کشتواڑ کِس سرِ زٔمیٖن پٮ۪ٹھ۔ ییٚلہِ یہِ ژوٚل، کشتواڑ چہِ سرزمین پٮ۪ٹھ ووت، ییٚتہِ اوس رٮ۪تہٕ وادن خوٗن ریزی چلان کٔشیٖرِ اندر، أمِس دِلجوٗ نامی پادشاہ سٕنٛدِ ذٔریعہٕ انتہٲیی خوٗن ریزی گٔے۔ لُکھ ژٔلۍ، شہری علاقہٕ ترٲوِتھ دیہٲتی علاقن نِیَکھ گۄپھن تہٕ غارن اندر، جنگلن اندر پناہ، پنُن زُو بچاونہٕ خٲطرٕ۔ یہِ کینٛژھا سرمایہِ اوس، تہِ آو لُٹاونہٕ۔ کنگال آیہِ کٔشیٖر بناونہٕ۔ امہِ پتہٕ درٛاو اتھ فوجس، یُس سربرٲہی کران اوس، شاہ میٖر، رِنچن شاہ، یِم ٲسۍ زبردست مدافعت کران پننہِ طریٖقہٕ، مگر تیٚلہِ تہِ ہیوٚکُکھ نہٕ حالاتن پٮ۪ٹھ مکمل قابوٗ کٔرِتھ۔ اور وۄنۍ ییٚلہِ یہِ دِلجوٗ درٛاو کٔشیٖرِ قتل و غارت گری کٔرِتھ، لوٗٹِتھ، اَمہِ پتہٕ سنبھٲج ییٚتِچ کمانڈ، یَس ونان چھِ رِنچن شاہ۔ چونکہ پادشاہی وقت اوس پانہٕ بِہِتھ کتہِ؟ کشتواڑس اندر۔ عبوری طور سنبھٲج ییٚتِچ کمانڈ حکوٗمتٕچ کٔمۍ؟ رِنچن شاہ۔ یہِ اوس فوجس تہِ کمانڈ کران، یہِ اوس باقی اموراتِ سلطنت تہِ وٕچھان۔ لوٗکن آو اُہُنٛد وۄتھُن بِہُن، عدل و انصاف، طور طریٖقہٕ سورُے پسند۔ اور وقتُک پادشاہ یُس ژوٚلمُت اوس، أمۍ سٕنٛز گٔے نفرت لُکن، کہِ أمۍ ترٛٲے أسۍ منٛز صحراوس۔ یہِ آیو کینٛہہ کال گٔژھِتھ، کینٛہہ رٮ۪تھ گٔژھِتھ واپس پنُن تخت سنبھالنہٕ خٲطرٕ، مگر رِنچن شاہن دیُت تٔمِس پنُن تخت سنبھالنہٕ واپس۔ یہِ سپُد قٲبض کتھ پٮ۪ٹھ؟ تختس پٮ۪ٹھ۔ امہِ ساتہٕ چھُ آسان 725 ہجری۔ کوٗتاہ؟ 725 ہجری چھُ آسان چلان۔ اور أمِس وقتہٕ کِس پادشاہس، یَس سِدھو اوس ناو، یہِ ژوٚل واپس کشتواڑ۔ پنُن اہل و عیال اوس کینٛہہ، گرٕ واجِنۍ ٲس، یَس ناو اوس کوٹا رانی، یۄس زبردست ذہیٖن خاتوٗن، یہِ تہِ ترٛٲوٕن ییٚتہِ۔ أمِس کوٹا رانی ہُنٛد دوٚیِم نکاح گوٚو، یہِ اوس وقتہٕ کِس أمِس وزیٖر، یُس وقتہٕ کِس حٲکمس وزیٖر اوس رام چندر، أمۍ سٕنٛز کوٗر، أمۍ سُنٛد نکاح گوٚو وۄنۍ رِنچن شاہس سۭتۍ۔ رِنچن شاہ اوس پانہٕ لداخ پٮ۪ٹھ آمُت ژٔلِتھ، کیازِ تُہُنٛد مول اوس آمُت قتل کرنہٕ، یہِ اوس پناہ نِنہِ آمُت یور وۄنۍ۔ یہِ اوس بودھ مذہبُک۔ کمیُک؟ بودھ مذہبٕچ۔ بودھ مذہبٕچ ٲس أمِس تعلیٖم، یہِ اوس بودھ مذہبس پٮ۪ٹھ پکہٕ کاربند۔ خاندارِنۍ چھِ وۄنۍ کمہِ مذہبٕچ؟ ہیٚنٛدۍ مذہبٕچ۔ یہِ چھُ پۄختہٕ ہیٚنٛدی۔ یِمن چھِ پانہٕ ؤنۍ تناو چلان۔ کتھ پٮ۪ٹھ؟ مذہبس پٮ۪ٹھ چھُ چلان تناو، انتہٲیی تناو، پُر تناو ماحول چھُ آسان گرِ۔ أتھۍ اثناہس اندر چھُ شاہ میٖر، یُس مُسلمان اوس، مگر اسلامٕچ دعوتہٕ خٲطرٕ یوت اوس نہٕ کٔشیٖرِ آمُت، سُہ اوس سیٲسی حالاتن پیش نظر تھٲوِتھ یوت آمُت اننہٕ، مشاورتہٕ خٲطرٕ، فوج سنبھالنہٕ خٲطرٕ، فوجس تربیت دِنہٕ خٲطرٕ۔ یہِ اوس مُسلمان۔ أمِس رِنچن شاہس تہٕ شاہ میٖرس اوس پانہٕ ؤنۍ دوستان۔ یِم چھِ تواریٖخی حوالہٕ، یِم گژھن ذہنس اندر تھاوٕنۍ۔ أکِس نوجوانس گژھِ پتہ آسٕنۍ سُہ قوم یس نہٕ پننٮ۪ن اسلافن ہٕنٛدٮ۪ن کارنامن پٮ۪ٹھ نظر آسہِ، سُہ قوم چھُ تیُتھُے آسان، یِتھ کٔنۍ کُل چھُ آسان موٗلو روٚستُے۔ یِمن اوس پانہٕ ؤنۍ دوستان۔ یہِ شاہ میٖر اوس رِنچن شاہس اسلٲمی تعلیٖمات ونان، سون دیٖن کیٛاہ چھُ، اسلام کیٛاہ چھُ، تعلیٖمات کیٛاہ چھِ سٲنۍ، قرآن کیٛاہ چھُ ونان، رسول رحمت صلی اللہ علیہ وسلم کۄس تعلیٖمات چھِ دِژمٕژ۔ أمِس رِنچن شاہس اوس انفلنس ٹُوٲرڈس اسلام بڑیومُت۔ أمِس اوس انکلینیشن اکھ ذہنس اکھ گوٚمُت۔ کوکُن؟ مگر پانہٕ کمیُک اوس؟ خاندارِنۍ کمہِ مذہبٕچ ٲس؟ ہیٚنٛدۍ مذہبٕچ۔ أتھۍ اثناہس اندر چھُ یہِ تناوس منٛز آسان، زبردست تناوس اندر۔ بہٕ کتھ مذہبس پٮ۪ٹھ روزٕ؟ بہٕ کرا خاندارنہِ ہُنٛد مذہب قبوٗل کِنہٕ سۄ کرِ میون مذہب قبوٗل؟ بہٕ کتھ مذہبس پٮ۪ٹھ یِم پانہٕ کِنہٕ بہٕ گژھٕ اسلامس کُن؟ أتھۍ اثناہس اندر چھُ یہِ شامس بِہِتھ آسان اور پننٮ۪ن وزیرن خاصن سۭتۍ، پننٮ۪ن گھر والٮ۪ن سۭتۍ چھُ مشورٕ کران۔ فرمونکھ، صبحٲے پاسہِ ٲخرن پنٕنۍ دٲر کھولنہٕ وِزِ یس شخصس کُن مےٚ نظر پیٚیہِ، تٔمۍ سُنٛدُے مذہب کرٕ بہٕ تہِ قبوٗل۔ اتھ زمانس اندر اوس تاجکستانس اندر بٔڑ بار اسلٲمی شخصیت، ییٚمِس ناو اوس حضرت شیخ شرف الدین المعروف بلبل شاہ صٲب۔ المعروف بلبل شاہ صٲب کیازِ چھِس ونان؟ گۄڈٕ کرٕ بہٕ تتھ وضاحت، کیازِ ناو چھُ معروف امی ناوٕ سۭتۍ۔ یہِ شیخ شرف الدین اوس اکہِ دۄہ درٛامُت وضوٗ کرنہِ دٔریاو بٔٹھِس پٮ۪ٹھ۔ کوٚت اوس درٛامُت؟ ییٚلہِ اورٕ آو وضوٗ کٔرِتھ، باغ اوس، باغس منٛز ٲسۍ گۄلاب کُلۍ۔ اتھ گۄلاب کُلِس پٮ۪ٹھ اوس بُلبُل اکھ بِہِتھ۔ تہٕ مُریٖدیٖن ٲسۍ وٕچھان، یہِ بُلبُل اوس اتٮ۪ن بِہِتھ تہٕ یہِ شیخ شرف الدین صٲب اوس أمِس بُلبُلس نزدیٖک گٔژھِتھ وٕچھان۔ ہنا گٔے أمۍ بُلبُلن لٔج پرواز کرٕنۍ ہیوٚر۔ شیخ شرف الدین صٲب تہِ چھُ ہیوٚر ہیوٚر پرواز کران ہواہس اندر۔ اور یوٚتام تاحدِ نظر یِم واتان واتان گٔے تہٕ اتٮ۪ن اوٚنُن یہِ بُلبُل رٔٹِتھ۔ مگر راویانِ کرام چھِ فرمان، ییٚلہِ یِمو یہِ بُلبُل رٔٹِتھ اوٚن، بۄن ییٚلہِ وٲتۍ، اتہِ اوس نہٕ یہِ بُلبُل۔ اسہِ کوٚر عرض، حضرت، یہِ بُلبُل کُس حض اوس؟ فرمونکھ، یہِ اوس میون روح۔ کیٛاہ اوس؟ تصوفُک اکھ عالما، اوکُن چھُنہٕ مےٚ گژھُن کینٛہہ۔ امہِ دۄہ پٮ۪ٹھ پیوٚو أمِس ناو بُلبُل شاہ۔ کیٛاہ پیوٚس ناو؟ بُلبُل شاہ۔ چھا ژٮ۪تس وۄنۍ؟ وۄنۍ وَنہٕ بہٕ ژھوٚٹ پٲٹھۍ مۄختصرن یِہُنٛد ناو کیٛاہ؟ بُلبُل شاہ صٲب۔ أمِس آو غیبی حُکُم۔ کٔشیٖرِ اندر چھُ اسلامی نوٗر واتناوُن۔ امہِ خٲطرٕ اکھ منتخب کرنہٕ ژٕ۔ یہِ آو طے مکان کران کران، روح کیُتھ ما ہیٚکہِ وٲتِتھ؟ یہِ آو طے مکان کران کران، طے مکان تہٕ طے زمان چھُ تصوفس منٛز سُہ عالم اکھ، اگر تۄہہِ بوٗزمُت آسِوٕ قرآنِ حکیمس اندر، یِتھ کٔنۍ آصف برخیا، ییٚلہِ تٔمِس مُلکِ سبا پٮ۪ٹھ سُہ تختِ طاووس اوس اَنُن، تٔمِس سُہ گوٚو أچھ ٹِٹوارِ اندر اوٚنُن سُہ تختِ طاووس، مگر اَتہِ گوٚو نہٕ دربار منٛز غٲب تہِ کینٛہہ۔ یہِ چھُ قرآن۔ قرآنِ کریمس منٛز مفصل یہِ واقعہ۔ یِتھے کٔنۍ چھُ دوستانِ خداین آسان، اتھ چھِ ونان طے زمان یا طے مکان۔ أمِس اوس طے زمان تہِ طے مکان۔ یہِ چھُ روز کیُتھُے واتان طے مکان کران کران مُلکِ کشمیر پنٕنۍ ہمراہ ہٮ۪تھ کینٛہہ۔ اور دریائے جہلم کِس بٔٹھِس پٮ۪ٹھ، یُس رِنچن شاہس محل اوس، قبلہٕ طرفہٕ ٲس اتھ دٲر، اتی چھُ دٔریاو بٔٹھِس پٮ۪ٹھ یہِ صُبحٲے پاسہِ ٲخرن آسان نٮ۪مازِ اندر مشغوٗل۔ کتھ اندر؟ یہِ چھُ آسان نٮ۪مازِ اندر، سجوٗدن، رکوعن اندر نٮ۪ماز پران۔ رِنچن شاہ ووٚتھ نِندرِ، راتس چھُ یہِ زبردست اضطرارس اندر، زبردست کیفیتس اندر، مٲلکِ رحمانس منٛگ منٛگ کران، مےٚ کر تہٕ رہنمٲیی، بہٕ کُس مذہب کرٕ اختیار۔ مگر کالہٕ چھُ أمۍ وعدٕ دیُتمُت کہِ صُبحٲے علیٰ صباح ییٚلہِ بہٕ دٲر پنٕنۍ کھولہٕ قبلہٕ اندٕ، یپٲرۍ مےٚ نظر پیٚیہِ گۄڈٕنِکِس نفرس پٮ۪ٹھ، تُہُنٛدُے مذہب کرٕ بہٕ۔ یہِ بُزرگ انسان سفید ریشٲنۍ کٔرِتھ، با خلق انسان، با نور انسان، با سیرت تہٕ با صورت انسان، حضرت بلبل شاہ صٲب چھُ اَمہِ ساتہٕ نٮ۪ماز پران، فجرٕچ نٮ۪ماز ادا کران۔ یِم چھِ نٮ۪ماز ادا کران کہِ رِنچن شاہن کھوٗج صُبحٲے پنٕنۍ دٲر۔ ییٚلہِ أمۍ دٲر کھوٗج، نظر پیٚیہِ سیوٚدُے حضرت بلبل رحمان صٲب، بلبل شاہ صٲبنِس رویہِ مُبارکس پٮ۪ٹھ۔ اُہُنٛد روے وُچھُن تابان، یہِ وُچھُن عجیٖب کیٛاہ تام عبادت کران، رکوع، قیام، سجود، بڑٕ اطمینان سان مٲلکِ رحمان سٕنٛز عبادت کران۔ اور بُلاونہٕ، ییٚلہِ ہُمو نٮ۪ماز مۄکلٲو، أمۍ سوٗزۍ پنٕنۍ کارندٕ، پنٕنۍ یہِ ہسا یہِ نفر، اننووُکھ بُلٲوِتھ کُس؟ بلبل شاہ صٲب۔ بلبل شاہ صٲب۔ واتنووُکھ کوٚت سا؟ دربارس اندر۔ اتہِ کوٚرُکھ یِمن زبردست والہانہ استقبال، احترام، ادبہٕ سان بیہنٲیِتھ۔ اور یِمن سۭتۍ کوٚرُکھ وۄنۍ سوال جواب۔ تُہۍ کم حض حضرت؟ مےٚ ہسا چھُ ناو یِتھ کٔنۍ۔ کتہِ حض پٮ۪ٹھ چھُو آمٕتۍ؟ فلٲنۍ علاقہٕ پٮ۪ٹھ۔ تُہۍ کم حض مذہبٕکۍ چھِو؟ بہٕ ہسا چھُس تمہِ مذہبُک یتھ ونان چھِ دیٖنِ اسلام۔ بہٕ چھُس مُسلمان۔ پنٕنۍ تعلیٖمات دِژ۔ یہِ چھُنہ لفظ کالے أمۍ کوٚرمُت، صُبحس یَس پٮ۪ٹھ مےٚ نظر پیٚیہِ گۄڈٕنِچ، تُہُنٛدُے مذہب کرٕ بہٕ۔ اور أمۍ کوٚر قبوٗل دیٖنِ اسلام۔ اتی پوٚرُن اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ بنیو مسلمان۔ کُنُے زوٚن نہٕ کینٛہہ۔ کُنُے زوٚن نہٕ۔ گرٕ واجِنۍ یۄس أہنٛز ٲس کوٹا رانی، أمۍ تہِ کوٚڑ کلمہٕ۔ أمِس یُس وزیٖر اعظم اوس، یَس ناو اوس رام چندر، یُس نا گۄڈٕنِکِس پادشاہ سُنٛد اوس وزیٖر اعظم، أمۍ تہِ کوٚڑ کلمہٕ۔ رِنچن شاہس آو اسلٲمی ناو تھاونہٕ صدر الدین۔ کیٛاہ؟ صدر الدین۔ اور کوٹا رانی آو ناو تھاونہٕ شاہرانی۔ اَمہِ پتہٕ بدلووُکھ رام چندرس تہِ ناو، أمِس آو ناو تھاونہٕ شہاب الدین۔ یُس زن سرکٲری عملہٕ اوس، سرکٲری محلس اندر، اتھ سلطان سٕنٛدِس محلس اندر یِم تہِ مُلٲزِم ٲسۍ، یِم تہِ تھدٮ۪ن تھدٮ۪ن عہدن پٮ۪ٹھ ٲسۍ، یِمو کوٚر ساروٕے اسلام قبوٗل۔ کٕہٕنٛدِس دستہِ مبارکس پٮ۪ٹھ؟ حضرت بلبل شاہ صٲبنِس دستہِ مبارکس پٮ۪ٹھ۔ یِم ٲسۍ حنفی مسلک۔ یِمو گۄڈٕنی اسلام واتنوو یور۔ تلوارِ ہٕنٛدِس بُنیادس پٮ۪ٹھ چھُنہٕ اسلام آمُت کٔشیٖرِ۔ امہِ ساتہٕ چھِ 725 ہجری آسان چلان، ییٚلہِ گۄڈٕنِچ لٹہِ پرتوِ اسلام، نوٗرِ اسلام کٔشیٖرِ اندر دٲخل چھُ، از بذریعہ حضرت بلبل شاہ صٲب۔ امہِ پتہٕ بنے یِم صاحب عقیدت بلبل شاہ صٲبٕنۍ پادشاہی وقت، سورُے عملہٕ۔ اور امہِ پتہٕ دِتُکھ یِمن اکھ جاگیٖر، اکھ ٹُکرٕ اکھ شہرس اندر، یتھ زوٗج لنگر از تہِ چھِ ونان۔ اتہِ آو خانقاہ ہٕنٛدِ خٲطرٕ تعمیٖر کرنہٕ، ییٚتہِ اسلٲمی تعلیٖمات ٲس چلان، طٲلبن تہٕ سٲلِکن ٲس تربیت چلان، دیٖن اسلامُک اوس پرچار چلان۔ امہِ پتہٕ گُزور کینٛہہ ٹایم، بلبل شاہ صٲبن تہٕ یِم درٛایہِ از دُنیا، فانی دُنیا منٛز درٛاے، انا للہ و انا الیہ۔ اور یِمن اوس پنُن مُریٖدِ خاص تتے پٮ۪ٹھ سۭتۍ، کینٛہہ ٲسۍ، مگر یِمو منٛز خاص الخاص اوس، یُس بوٚڑ بار عالمِ دیٖن، اسلٲمی سکالر اوس، یس ناو اوس ملا احمد علامہ۔ یِمو پکنوو یِہُنٛد یہِ مِشن برونٛہہ۔ رِنچن شاہ تہِ اوس قٲیِل، رِنچن شاہ تہِ اوس اسلامس ترویج دِوان، اسلٲمی اصوٗلن ٲسۍ تِم ترویج دِوان، مگر مکمل طور آو نہٕ یہِ تبدیلی سماجس اندر۔ اور کم قلیل انسان، یُس زن ہندو سماج تمہِ ساتہٕ اوس، تتھ برعکس، تتھ مدِ مقابل ٲسۍ تِم کم قلیل مسلمان۔ یعنی مؤرخین کرام چھِ لیکھان 10,000 مسلمان آسان تتھ زمانس اندر کٔشیٖرِ اندر۔ کۭتیاہ؟ 10,000۔ 10,000 ٲسۍ لچھِ بٔدی سماجس، ہندو سماجس اندر، مدِ مقابل ییٚلہِ لچھِ بٔدۍ ہندو سماجن تھاوو 10,000، یِم نیرن نہٕ کُنہِ جایہِ نٔنۍ۔ آ، اس لیے یۄس زن ہندو سماجٕچ عکٲسی ٲس، وۄتھُن بِہُن، پلو پوشاک، خاندر کھۄندر، رہن سہن، کسٹمز، کلچر، یہِ بدلیو نہٕ کینٛہہ۔ یہِ کلچر روٗد یِتھَے کٔنۍ، یِم ٹریڈیشن روٗز یِتھَے کٔنۍ، یہِ چھاپ روٗز ذہنن پٮ۪ٹھ یِتھَے کٔنۍ، لباس روٗد سُے ہندوانہٕ تمدن، ہندوانہٕ طرز، ہندوانہٕ تمدن روٗد پکان۔ اگرچہِ کلمہٕ پرن وٲلۍ ٲسۍ، مگر خاص ڈیولپمنٹ ہیٚچ نہٕ گٔژھِتھ کینٛہہ۔ اسلٲمی کلچر، اسلٲمی اصوٗل، اسلٲمی معاشرٕ آو نہٕ بھارتس اندر مکمل طور کینٛہہ۔ امہِ پتہٕ 50 ؤرین تام۔ کوٗتاہ؟ تۄہہِ چھُو توجہ اَمہِ؟ 50؟ آ، بہٕ پکناو تواریخ کشمیر تہِ تھوڑا اور تواریخ اسلام تہِ تھوڑا۔ رِنچن شاہس تہِ آو ٲخری وقت، ییٚلہِ یہِ دُنیا منٛز درٛاو۔ امہِ پتہٕ سنبھول کٔشیٖرِ ہُنٛد تخت و تاج أہنٛز گرواجِنۍ، یۄس گۄڈٕ اوس ناو کیٛاہ؟ کوٹا رانی۔ اَمی سنبھول کٔشیٖرِ ہُنٛد تخت و تاج۔ أتھۍ زمانس اندر چھِ تُرک کران کٔشیٖرِ پٮ۪ٹھ حملہٕ۔ اور سپاہ سالار اوس فوجس وۄنۍ شاہ میٖر۔ کُس اوس؟ شاہ میٖر۔ شاہ میٖر، یہِ اوس نا مُسلمان؟ یہِ شاہ میٖر اوس سپاہ سالار فوجُک، تہٕ أمۍ کوٚر زبردست مُقابلہٕ کمن سۭتۍ؟ تُرکن سۭتۍ۔ زبردست مُقابلہٕ کٔرِتھ ییٚلہِ تِم واپس کڑنہٕ آے اور کٔشیٖر بچٲوٕن امہِ حملہٕ نِش، امہِ پتہٕ درٛایہِ دُنیا منٛز یہِ کوٹا رانی تہِ۔ یِم کینٛہہ بچے کُچے ٲسۍ، تِم ژٔلۍ اورٕ یور تہٕ شاہ میٖرن سنبھول کٔشیٖرِ ہُنٛد نظامِ حکوٗمت۔ کیٛاہ سنبھولُن؟ کٔشیٖرِ ہُنٛد نظامِ۔ امہِ پتہٕ آیہِ کٔشیٖرِ اندر شاہ میٖری ڈائناسٹی وجوٗدس۔ یِم طٲلبِ علم ہسٹری ہٕنٛدۍ آسن، یِمن ہسٹری کُن ظۄن آسہِ، شاہ میٖری ڈائناسٹی چھِ اتھ زمانس اندر 755س اندر یِوان معرضِ وجوٗد۔ اور شاہ میٖرن بدلو پنُن ناو، پانس تھوٚو وۄنۍ ناو سلطان شمس الدین۔ کیٛاہ تھوٚو ناو؟ سلطان شمس الدین۔ سلطان شمس الدین۔ 218 ؤرین چھِ أمۍ شاہ میٖری ڈائناسٹی کٔشیٖرِ پٮ۪ٹھ حکوٗمت کٔرمٕژ۔ یِہُنٛد لاسٹُک حُکمران اوس، یِم تۄہہِ ناو آسِوٕ بوٗزمُت، بڈشاہ۔ چھُنہ بوٗزمُت؟ مشہوٗر کہاوت چھَنہ، زٔڈۍ بوٗز 12 وُہٕرۍ بڈشاہ۔ یُس بوٚڑ بادشاہ اوس یِوان ماننہٕ، ییٚمۍ کٔشیٖرِ اندر واریاہ ترقی کٔر، یہِ اوس یِہُنٛد لاسٹ بادشاہ، شاہ میٖر ڈائناسٹی ہُنٛد۔ تہٕ بہرحال، أتھۍ زمانس اندر، شاہ میٖری ڈائناسٹی اندر، وقت گوٚو بدلان بدلان، حُکمران روٗدۍ بدلان بدلان۔ اکھ بادشاہ اوس کٔشیٖرِ حکوٗمت کران، ییٚمِس ناو اوس قطب الدین۔ کیٛاہ اوس ناو؟ قطب الدین۔ یہِ کمہِ ڈائناسٹی ہُنٛد چھُ؟ شاہ میٖر ڈائناسٹی ہُنٛد قطب الدین۔ أتھۍ زمانس اندر چھُ آسان چلان 775 ہجری۔ کیٛاہ چھُ آسان چلان؟ مےٚ دوٚپ نا، 50 ؤرین پیوٚو پیارُن۔ 725 پٮ۪ٹھٕ 775 ہجری تام گٔے نہٕ خاص ڈیولپمنٹ پتہٕ ییٚتہِ اسلٲمی اصوٗلن، اسلٲمی نشو نما گوٚو نہٕ تمہِ آیہِ کینٛہہ۔ پادشاہی وقت ٲسۍ نہٕ اوکُن توجہ دِوان کینٛہہ، یوٚتام کہِ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ سوٗز ہمدان پٮ۪ٹھٕ پنٕنۍ پِتٕرۍ بٲے زٕ۔ أکِس اوس ناو سید حسین سمنانی، بیٚیِس چھُ ناو حضرت سید تاج الدین۔ یِم آیہِ پیٖر پنژالٕچ یِم خوٗنی لکیٖر عبوٗر کران کران تہٕ کۄلگٲمۍ کِنۍ ژایہِ وارد کشمیر۔ کپٲرۍ؟ کۄلگٲمۍ کِنۍ۔ شاید بہٕ چھُس ہسٹری اَمہِ مۄکھٕ واش کڑان کہِ اسلامک یہِ زن یہِ فاؤنڈیشن ییٚتہِ بنے، اسلٲمی دُنیا ییٚتہِ بنیو، یہِ کِتھ کٔنۍ بنیو؟ یِم آیہِ نہٕ ڈائریکٹ پتہٕ امیر کبیر گۄڈے کینٛہہ، بلکہِ آیہِ گۄڈٕ یِہِنٛدۍ پِتٕر بٲے زٕ۔ یِمن ناو اوس، أکِس اوس ناو کیٛاہ؟ حضرت سید حسین سمنانی، بیٚکِس اوس ناو حضرت سید تاج الدین۔ یِم پِتٕرۍ بٲے زٕ وٲتۍ، کِتھ کٔنۍ وٲتۍ؟ چھِ طویل اکھ ہسٹری اکھ۔ پتہٕ کِتھ کٔنۍ وٲتۍ تِم کٔشیٖرِ اور یِمو سنبھول پنُن ٹھِکانہٕ ساؤتھ کشمیٖرس اندر، کۄلگٲمِس اندر، ییٚتہِ یِہِنٛز زیارت چھِ حضرت سید سمنانی صٲب۔ یِہنٛدِس دستِ حقس پٮ۪ٹھ، یِہنٛدِس دستِ مبارکس پٮ۪ٹھ چھُ ایمان اوٚنمُت حضرت علمدار ملک کشمیر صٲب بابہٕ صٲبن، سالار دیٖنن، یِہنٛزِ والدہ محترمہ، بلکہِ چھُ سالار دیٖنس تہٕ بیٚیہِ علمدار سٕنٛدِ ماجہِ نکاح کٔرمٕتۍ حضرت سید حسین سمنانی صٲبن پانے۔ یِم ٲسۍ مُریٖد یِوان۔ امہِ پتہٕ اوس مُریٖد حضرت علمدار ملک کشمیر رحمۃ اللہ علیہ بچپن پٮ۪ٹھے حضرت سید محمد حسین سمنانی صٲب۔ یِمو اتہِ ییٚلہِ تسلط جمووُکھ، یِمو سوٗز یہِ ہسا یہِ پتہٕ پنُن ایلچی پننہِ طرفہٕ، ییٚتِکۍ حالات لیکھِتھ حضرت امیر کبیر میر سید علی ہمدٲنی۔ یِمو سوٗزمٕتۍ ٲسۍ یِم ییٚتِکۍ حالاتن معاینہٕ کرنہٕ خٲطرٕ۔ ییٚلہِ توت وٲتۍ سفارت کار، اتہِ گوٚو سخت رختِ سفر حضرت امیر کبیر۔ مگر یِم آیہِ نہٕ یپٲرۍ پیٖر پنژال کِنۍ کینٛہہ، یِم آیہِ کپٲرۍ؟ لداخ کِنۍ۔ لداخ چو یِمو خوٗنی وتو کِنۍ، یِم پہاڑ کینٛہہ تالیو کِنۍ، یِم پہاڑی، یِم گلیشر پار کران کران وٲتۍ یِم لداخس اندر۔ اور لداخس اندر تہِ چھِ حضرت امیر کبیر میر سید علی ہمدٲنی رحمۃ اللہ علیہ شاہ ہمدان مسجد موجود۔ بہرحال وٲتۍ کوٚت؟ ییٚلہِ یِم کٔشیٖرِ وٲتۍ، ییٚتہِ اوس اَمہِ ساتہٕ حُکمرٲنی کران، ووٚن نا گۄڈٕنِکۍ پادشٲہی نظامُک، تۄہہِ آسِوٕ ژٮ۪تَس، مےٚ ووٚن نا وٕنۍ، کُس اوس پادشاہ اَمہِ ساتہٕ؟ قطب الدین۔ قطب الدین سٕنٛدِس زمانَس اندر وٲتۍ حضرت امیر کبیر میر سید علی ہمدٲنی رحمۃ اللہ علیہ کوٚت؟ وارد کشمیر سپٕدۍ۔ ییٚلہِ یِم کٔشیٖرِ آے، کٔشیٖرِ اندر اندر کوٚر یِمن قطب الدیٖنن زبردست والہانہ احترام سان، عقیدت سان، بڑٕ پادشٲہی نظم و نسقس تحت زبردست والہانہ استقبال۔ اور امہِ پتہٕ آیہِ یِم نِنہِ فتح کدلہٕ چہِ تتھ جایہِ، ییٚتٮ۪ن تمہِ دۄہ، ییٚتٮ۪ن از خانقاہ چھُ بنٲیِتھ، تتٮ۪ن ٲس تِمن دۄہن بنٲیِتھ سراے، مسافر خانہٕ یتھ ونان چھِ۔ اتہِ ٲسۍ مسافر خانہٕ بنٲیِتھ، أتی آو ٹھہراونہٕ حضرت امیر کبیر ہمدٲنی رحمۃ اللہ علیہ۔ پنُن سورُے کینٛہہ ترٛووُکھ توٗرۍ، جاداد، وطن، اہل و عیال، زٔمیٖن، زِراعت، تمام کینٛہہ ترٛٲوِتھ وٲتۍ کٔشیٖرِ دیٖنِ محمدی سپداونہٕ خٲطرٕ۔ ییٚلہِ اوٚت وٲتۍ، اتھ ییٚتٮ۪ن یِم بِہِتھ ٲسۍ، اتھ سراے اندر، اتھ مسافر خانس اندر، اتھ لبہِ اوس اکھ مندر اکھ۔ کیٛاہ اوس؟ اتہِ پٮ۪ٹھ چھِ حضرت امیر کبیر میر سید علی ہمدٲنی رحمۃ اللہ علیہ ہٕنٛز ہسٹری گژھان وۄنۍ سٹارٹ۔ ذہنس اندر بیوٗٹھوا کتھ؟ کتہِ پٮ۪ٹھ گوٚو یہِ سٹارٹ؟ 700 ہجری پٮ۪ٹھٕ چھُ وۄنۍ حضرت امیر کبیر سُنٛد دور گژھان سٹارٹ۔ مُسلمانن ہُنٛد دور گوٚو سٹارٹ، مگر تمہِ آیہِ ٲس نہٕ نشو نما اسلامس گٔمٕژ کینٛہہ۔ وۄنۍ چھُ حضرت امیر کبیر میر سید علی ہمدٲنی رحمۃ اللہ علیہ کٔشیٖرِ اندر بِہِتھ پانہٕ۔ اتہِ اوس مندر اکھ، اتھ مندرس اندر ٲسۍ 120 بُت۔ کۭتیاہ؟ 120 بُت ٲسۍ اتھ مندرس اندر۔ اور یُس امیُک پادٕرۍ اوس نا، پادرٮ۪ن زیُٹھ، یہِ اوس دیو قد انسان، زبردست جسامت تھاوان وول۔ یُتھ ٲسۍ أمِس کینٛہہ روحٲنی، روحٲنی نہٕ، اتھ چھِ ونان أسۍ تصوفس اندر عالمِ ناسوت۔ عالمِ ناسوتٕکۍ کینٛہہ منزل، عالمِ ناسوتس چھِ 41 منزل یِوان۔ أمۍ ٲسۍ کینٛہہ منزل طے کٔرمٕتۍ، یِمن تہٕ ولایتن چھُنہٕ پانہٕ ؤنۍ واٹھ، اتھ تہٕ ؤلِیس چھُنہٕ پانہٕ ؤنۍ واٹھ۔ یِم چھِ غیر مسلمس تہِ ہٮ۪کان یِم منزلِ ناسوت طے گٔژھِتھ۔ أمِس ٲسۍ یِتھۍ منزلِ ناسوت طے گٔمٕتۍ کہِ یہِ اوس لوٗکن برونٛہہ کنہِ، ساسہٕ بٔدٮ۪ن لوٗکن برونٛہہ کنہِ ہواہس منٛز پرواز کران اور توٚتام اوس پرواز کران کہِ پتہٕ اوس نہٕ لوٗکن اَتھِ تہِ یِوان کینٛہہ۔ اس لیے ٲسۍ لوٗکھ، لوٗکن گژھِ لگٕنۍ کُنہِ جایہِ کتھا کینٛہہ، گژھٮ۪کھ نا لگٕنۍ؟ یِمن اگر سیٚکھ تہِ پیٚیہِ چھُ مٲتراوان، تٔمِس اَتھِ تہِ مٲتراوناوان۔ یِمن کیٛاہ چھُ پَے دوستہِ خۄداے کُس گوٚو، پیٖر کُس چھُ تہٕ ژوٗر کُس چھُ؟ تٲویٖز لیکھن وول وُچھُکھ کانٛہہ، یہِ تہِ چھُ پیٖر صٲبٕے بِچور۔ پتہٕ ٲسۍ تن سُہ سحرٕ کران، یہِ چھُ پیٖر صٲبٕے بِچور۔ علاوٕ اتھ پٮ۪ٹھ تہِ کینٛہہ، مگر ٹایم چھُنہٕ تیوٗت کینٛہہ، تہٕ حالات تہِ چھِنہٕ اِجازت دِوان کینٛہہ۔ یِم ٲسۍ وُچھان لُکھ، دوٚپُکھ، "تھا، یہِ چھُ آسمان کھسان یوٗتاہ بوٚڑ خۄداے، خۄداے سُنٛد ملنٛگا کُس تام۔" اس لیے ٲسۍ اتھ مندرس سوزان یِم پرٛٮ۪تھ دۄہ اکھ کَٹھ ڈٲر أمِس کھٮ۪نہٕ خٲطرٕ، أہنٛدٮ۪ن پُجارٮ۪ن کھٮ۪نہٕ خٲطرٕ۔ ژۄچن ہٕنٛدۍ انبار ٲسۍ سوزان۔ حضرت امیر کبیر میر سید علی ہمدٲنی رحمۃ اللہ علیہ چھُ آمُت اسلام ییٚتہِ پھٲلاونہٕ خٲطرٕ۔ تِمو وُچھ کینٛژن دۄہن، دوٚپُکھ، "یہِ چھُ عجیٖبٕے منظرا، لُکن ہُنٛد ازدحاما چھُ اور گژھان۔" اس لیے ییٚتٮ۪ن مرکز اوس، یِمو دوٚپ، "گۄڈٕ پھٕٹراوو۔" گٔے حضرت امیر کبیر میر سید علی ہمدٲنی، چون تہٕ میون پیٖر، چون تہٕ میون حضرت امیر کبیر میر سید علی۔ نَے نا اور ییٚلہِ اوٚت گٔے، ووت آنگنس منٛز، درٛاو نٮ۪بر، دوٚپُن، "یہِ چھُ مُسلمان، اندر گوٚژھ نہٕ اژُن، کیازِ اَمہِ سۭتۍ گژھِ اَسہِ بھرشٹاچار۔" أمۍ کٔرۍ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ کٔرۍ یِمن سۭتۍ کینٛہہ استفسارات۔ استفسارات چھِ وَنان سوالن، سوال جواب کٔرۍ۔ دوٚپنَس، "وَن سا ہے، چون منزل کَتہِ چھُ؟" دوٚپنَس، "میون منزل چھُ تور، یوٚت نہٕ کانٛہہ ہیٚکہِ وٲتِتھ۔" دوٚپنَس، "اچھا۔" اَتہِ ٲس اَتھ صحنَس اندر گاو اَکھ، اَتھ مندرٕ کِس۔ دوٚپنَس، "وَن سا، أمِس گٲو ہُنٛد احوال، ییٚلہِ ژٕ توٚت چھُکھ واتان، یوٚت نہٕ کانٛہہ ہیٚکہِ وٲتِتھ، وَن سا، أمِس گٲو ہُنٛد احوال کیٛاہ آسان؟" دوٚپنَس، "یہِ یُس نا یہِ اَتہِ چھُ یہِ پادٕرۍ، وَنان اوس یہِ پُجٲرۍ، ہواہَس منٛز اوس کھسان۔" دوٚپنَس، "ہے، ترٛیٚیہِ ریٚتۍ زیٚیہِ أمِس ووٚژھ۔" کیٛاہ زیٚیَس؟ سُہ آسہِ جسم کرٛہُن، مگر کلس آسٮ۪س سفید داغ۔ کٔژِ ریٚتۍ؟ أمِس ما پَے بہٕ کَس چھُس وَنان؟ گوٚژھ آسُن۔ یہِ کیٛاہ چھُ وَنان؟ ترٛیٚیہِ ریٚتۍ پرٛژھِ کۄس؟ ووٚژھ زیٚیَس کرٛہُن، ڈٮ۪کس آسٮ۪س۔ حضرت امیر کبیرو فرموو، اگر یہِ وُنہِ پرٛژھِ ہے تیٚلہِ۔ امیر کبیر چھُ یی فرماوان، یہِ پیٛایہِ اَمے ساتہٕ۔ ووٚژھ اوس نہٕ کرٛہُن تہِ کِہیٖنۍ۔ مۄکلے نا سٲری دٔلیٖل۔ اَتہِ چھِ ساسہٕ بٔدۍ لوٗکھ وٕچھان تَمہِ، کوٗتاہ یہِ پادٕرۍ مۄکلیو۔ اَمہِ پتہٕ فرموو حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ، کٔر أمِس ضبط یہِ سٲرٕے سیر۔ ضبط کر، تصوفٕچ اکھ ٹرم اکھ، ضبط کوٚر اَتھ سورُے سحر وحر، اور اَمہِ پتہٕ چھُنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ پاین پٮ۪ٹھ پیوس، تَمہِ ساتہٕ کوٚرُن کلمہٕ۔ حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ بدلوس ناو، مسلمٲنی ناو تھووُس۔ سبحان اللہ۔ اَمی ساتہٕ گٔے ساسن منٛز نہٕ لچھن منٛز کٲفر مسلمان گٔے۔ سبحان اللہ۔ کمہِ؟ حضرت علمدار ملک کشمیر رحمۃ اللہ علیہ گفتار، نظرِ، کردار، کراماتو۔ دوستانِ خداے چھِ، یِم چھِ دین اسلام کہِ تقویت خٲطرٕ، قرب یُس چھُ یِمن آسان، یہِ قرب چھِ یِم پنُن کران استعمال دین اسلام کہِ تقویت خٲطرٕ، لُکن فٲیدٕ واتناونہٕ خٲطرٕ، نہ کہِ پننہِ نفسٲنی خواہشاتو خٲطرٕ، نفسٲنی ذاتہٕ خٲطرٕ، پننہِ ذاتہٕ خٲطرٕ، گرو خٲطرٕ، عیالہٕ خٲطرٕ چھِنہٕ یہِ کران استعمال کینٛہہ۔ وۄنۍ چھُنہٕ وعظ تبلیغ پرنٕچ تہِ ضروٗرت۔ سورُے ماحول بدلیو، أکسٕے دۄہس منٛز بدلیو ماحول۔ اور اَمہِ پتہٕ چھُ اتھ سرایہِ ہٕنٛز جاے، یہِ چھُ یِوان ڈِمالِش کرنہٕ یہِ سراے، اتٮ۪ن چھُ یِوان تعمیٖر کرنہٕ خانقاہ معلیٰ۔ وقتُک پادشاہ قطب الدین چھُ اتٮ۪ن کران وۄنۍ تعمیٖر۔ ییٚتٮ۪ن، اتٮ۪ن چھِ آسان چلاوان اسلٲمی تعلیٖمات، قرآن، حدیث، سنت، لوٗکن ہٕنٛدۍ دِل یِوان گٲشراونہٕ، اذہان یِوان گٲشراونہٕ، اسلٲمی تعلیٖمات یِوان دِنہٕ۔ سۭتۍ چھِ کوٹھرِ اور یِم چِلہٕ کوٹھرن چھِ سٲلکن تہٕ طٲلبن تہِ بران، یِمن چھِ قلب کران صاف، یِمن چھِ معرفت کہِ نوٗرٕ سۭتۍ بران۔ حضرت امیر کبیر رحمۃ اللہ علیہ۔ امہِ پتہٕ گٔے کینٛہہ کال گُزٲرِتھ تہٕ گٔے واپس ہمدان۔ ہمدان ییٚلہِ واپس گٔے، اتہِ تٲرِکھ پانس سۭتۍ 700 سادات۔ کۭتیاہ؟ اوس لشکر اکھ اورٕ وۄنۍ پکان۔ وۄنۍ اوس نہٕ کُن زوٚن۔ حضرت امیر کبیر میر سید علی۔ مگر تِم سادات تٲرِکھ یِم علمِ دین سۭتۍ، علمِ روحانیت سۭتۍ تہٕ دُنیٲوی ہُنرو سۭتۍ ٲسۍ مالا مال۔ واتنٲیِکھ کٔشیٖرِ، اَمہِ پتہٕ پھٲلٲیِکھ یِمے سادات۔ تواریٖخِ کشمیٖرس پٮ۪ٹھ گژھِ نا نظر ترٛاوٕنۍ، یِم سادات پھٲلٲیِکھ کٔشیٖرے یوت نہٕ اندر نہٕ کینٛہہ، شہرسٕے یوت اندر نہٕ کینٛہہ، شہرس اندر تہِ، گامن اندر تہِ، حتیٰ کہِ کۄلگوم سایڈ اوس گۄڈے کور گوٚمُت، اسلام آباد سایڈس اندر، شُپین تانۍ، پُلووم تانۍ، گامن گوٚٹھن تانۍ پھٲلٲیِکھ یِم سادات دینِ اسلامٕچ تعلیٖمات عام کرنہٕ خٲطرٕ۔ اور یِمو ساداتو کیٛاہ دیُت کٔشیٖرِ؟ اکھ دیٖن بیٚیہِ دُنیا۔ دیٖنٕے یوت ٲسۍ نہٕ یِم دِوان کینٛہہ، یِمو أنۍ تَتہِ تِم سادات، یِمن قٲلیٖن بافی ٲس تگان، یِمن شال بافی ٲس تگان، یِمن نقش نقوش ٲسۍ تگان، یِمن ہینڈی کرافٹس پٮ۪ٹھ عبوٗر اوس، یِمن زٲیِج کٲم ٲس تگان، تِلہٕ کٲم ٲس تگان، چھانہٕ کٲم ٲس تگان، یِمن بٔڑۍ بٔڑۍ ہُنر ٲسۍ آسان، یِم تہِ ہیٚچھنٲیِکھ لوٗکھ۔ یہِ قٲلیٖن کٲم آیہِ تَتے پٮ۪ٹھ، یہِ کالہٕ بٲفی آیہِ تَتے پٮ۪ٹھ، شال بٲفی آیہِ تَتے پٮ۪ٹھ، یِم تمام ہُنر آیہِ ایران پٮ۪ٹھٕ۔ یہِ چھُ تیُتھ حضرت امیر کبیر میر سید۔ کٲشرٮ۪ن ہُنٛد تقدیٖر بدلووُکھ، یِہُنٛد دیٖن تہِ بنووُکھ، یِہُنٛد دُنیا تہِ بنووُکھ۔ اَمے چھُ علامہ اقبال خراج تحسین ادا کران۔ سید السادات سالار عجم، دست او معمار تقدیر امم۔ فرمان، یہِ چھُ سُہ امیر کبیر، ژےٚ کیٛاہ تری از فکرِ؟ یہِ باسان ظٲہِر أمِس امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ، أزکِس جوانس چھُنہٕ فکرے کھسان۔ ژےٚ کیٛاہ تری فکرِ؟ علامہ اقبال دپان، یہِ چھُ سُہ سید السادات سالارِ عجم، عجمُک سالار، کہِ یُس زن دستِ او معمارِ تقدیرِ امم، ییٚمۍ کٲشرِ اُمتُک تقدیٖر لیوٚکھ پننہِ قلمہٕ سۭتۍ۔ یِہُنٛد دیٖن تہِ بنووُن، دُنیا تہِ بنووُن۔ اتھ لگہِ وٮ۪ژھناونس کٲفی ٹایم۔ ییٚتیُک یُس یہِ اربابِ سیاست دان ہُنٛد طبقہٕ اوس، یہِ اوس انفلنس وقتہٕ کِس پادشاہس۔ مےٚ کوٚر گۄڈے عرض کہِ بُلبُل شاہ صٲبنہِ پٮ۪ٹھ اوس اسلام ییٚتہِ آمُت، مگر اسلٲمی کلچر اوس نہٕ گوٚمُت، اسلٲمی اصوٗلن ٲس نہٕ مُکمل رہنمٲیی گٔمٕژ۔ ییٚمہِ ساتہٕ حضرت امیر کبیر میر سید علی ہمدٲنی رحمتہ اللہ علیہ وقتہٕ کِس پادشاہس یَس کانٛہہ اوس خطبہٕ دِنۍ، أمِس آسہٕ اَمہِ ساتہٕ زٕ بیٚنہِ اِکوٹے نکاحن اندر۔ حضرت امیر کبیر میر سید علی ہمدٲنی رحمتہ اللہ علیہ بوٗز پننِس دربارس اندر اوٚنُکھ بُلٲوِتھ، فرموس، اکھ ہا ژٕ مُسلمان تہٕ بیٚیہِ قرآنس خلاف، زٕ بیٚنہِ چھےٚ اِکوٹ تھایمٕژ نکاحس اندر، اتھ چھُ قرآن کران ممٲنیت۔ أتی لیکھنووُن طلاق أکِس بیٚنہِ، اکٲے زٔنۍ تھٲوٕن، کیازِ قرآن چھُ کران ممٲنیت کہِ زٕ بیٚنہِ ہٮ۪کن نہٕ اِکوٹے نکاحس اندر یِتھ۔ یہ کی بات دیگر، یہِ ہٮ۪کن یِتھ، مگر اِکوٹے ہٮ۪کن نہٕ زٕ بیٚنہِ یِتھ نکاحس اندر۔ یِمو کوٚرنو طلاق۔ اسلٲمی حکوٗمت۔ اور امہِ پتہٕ وٕچھِو تُہۍ یہِ ذخیرۃ الملوک۔ ذخیرۃ الملوک یۄس یِمو کِتاب چھِ لیٚچھمٕژ، سۄ چھِ پادشاہن ہٕنٛدِ خٲطرٕ لیکھنہٕ آمٕژ، یِہِنٛدۍ نقشہِ قدوم، نقشہِ قدم کِتھ گژھن آسٕنۍ، یِم کِتھ کٔنۍ گژھن رعایا سۭتۍ پیش یِنۍ، یِم کِتھ اصوٗل، ضوابط، قوانیٖن تھاوٕنۍ اسلٲمی سٹیٹس اندر، اسلٲمی دُنیا کِتھ کٔنۍ گژھن یِم قٲیِم تہٕ دٲیِم تھاوٕنۍ، اور عدل انصاف کِتھ کٔنۍ گژھِ آسُن۔ یہِ چھِ یِہٕنٛز کِتاب ذخیرۃ الملوک۔ یِم ٲسۍ نہٕ عام انسان سٕے یوت مُتٲثر کران کینٛہہ، بلکہِ وقتُک پادشاہ تام صدور حضرت امیر کبیر رحمۃ اللہ علیہ۔ آ، امہِ پتہٕ گٔے واپس ٲسۍ نیران ترٛیٚیِمہِ سفرٕ پٮ۪ٹھ کٔشیٖرِ نٮ۪بر لداخ برونٛہہ أکِس جایہِ گٔے یِم بٮ۪مار۔ بٮ۪مار گٔژھِتھ، اَمہِ ساتہٕ چھُ چلان 786 ہجری۔ کیٛاہ چھُ چلان؟ رٮ۪تھ چھُ چلان کُس؟ ماہِ، چھا ٹھیٖک؟ رٮ۪تھ چھُ چلان ماہِ ذی الحجُک چھُ شیٚیِم تٲریٖخ آسان۔ حضرت امیر کبیر میر سید علی ہمدٲنی رحمۃ اللہ چھُ وِردِ زبان آسان، بسم اللہ الرحمن الرحیم۔ یی پران پران گٔے آز دُنیا وصال کٔرِتھ۔ رٮ۪تھ اوس ماہِ اور تٲریٖخ اوس شیٚیِم ذی الحج۔ یتھ ذی الحجس اندر۔ امہِ پتہٕ نِیِم پننیو سٲلِکو تہٕ طٲلبو تُلِتھ، للنے للنے کۄچھِ اندر پکنٲوِتھ وارٕ وارٕ ختلان تام لٔگۍ یِمن شےٚ رٮ۪تھ۔ کۭتیاہ رٮ۪تھ؟ شٮ۪ن رٮ۪تن چھُ یِہُنٛد جسدِ مُبارکہ یِوان پکناونہٕ۔ وقتٕکۍ جوان، ژےٚ کیٛاہ تری فِکرِ دوستِ خۄداے حضرت امیر کبیر میر سید علی ہمدٲنی سٕنٛز شان؟ ییٚتہِ ہا چھُ کالہٕ میت مران۔ صُبحس دَپان، "جلدی کٔرِو، جلدی۔" کیٛاہ سا، أمِس ہسا بدبوٗ وۄتھان، أمِس نہ سا نکھٕ ہٮ۪کان گٔژھِتھ۔ سان دِیِو ؤلۍ، جنازٕ پٔرِو ؤلۍ، قبر کھٔنِو ؤلۍ۔ یہِ چھُ عام، ژےٚ ہیوٗ تہٕ مےٚ ہیوٗ مُسلمان۔ مگر حضرت امیر کبیر سٕنٛز شان چھِ یہِ، شٮ۪ن رٮ۪تن کانٛہہ میڈِسن تھاونہٕ بغٲر، کُنہِ قٕسمُک کانٛہہ یَکھ تھاونہٕ بغٲر، کُنہِ قٕسمُک کانٛہہ ساینٹِفِک اپروچ آسنہٕ بغٲر، خۄداوندِ کریٖم سٕنٛدۍ ٹٲٹھۍ چھِ یِتھۍ، شٮ۪ن رٮ۪تن چھُ یِہُنٛد جسدِ مُبارکہ یِوان پکناونہٕ، للناونہٕ، شیٚیہِ ریٚتۍ واتنووُکھ یہِ مُلکہِ ختلان۔ تاجکستان نہ، شٮ۪ن رٮ۪تن چھُنہٕ یِہنٛدِس جسدِ مُبارکس کینٛہہ گژھان۔ سبحان اللہ۔ پانس چھُ مانان، مےٚ چھِ بُخاری شریٖفٕکۍ حدیٖث 50 پٔرمٕتۍ، مےٚ چھِ مُسلِم شریٖفٕکۍ حدیٖث 10 یاد۔ پتہٕ چھُنہٕ مےٚ پَے نہٕ امیر کبیر میر سید علی ہمدٲنی رحمۃ اللہ علیہ، دوستانِ خدا، شٮ۪ن ریٚتۍ، شیٚیہِ ریٚتۍ چھِ یِم یِوان دفن کرنہٕ کتہِ؟ کٲشِرۍ چھِ مناوان زٕ عُرس، أکِس چھِ ونان عُرسِ ختلان، ییٚلہِ شیٚیہِ ریٚتۍ یِم دفن آیہِ کرنہٕ، بیٚیِس چھِ ونان یہِ عُرس یُس زن 6 ذی الحج چھُ آسان۔ عرسِ ختلان تہِ چھُ یِہُنٛد عرس، اَمہِ دۄہ چھِ یِم حقیٖقی دفن گٔمٕتۍ۔ اور یُس حقیٖقی وصال چھُ، سُہ چھُ کَمہِ ساتَن؟ ذی الحج، 786 ہجری اندر چھُ یِمو وصال کوٚرمُت۔ یِہُنٛدُے چھُ دیُت کٔشیٖرِ، یِہٕنٛزٕے چھِ مِنت کٔشیٖرِ۔ یِمو کیٛاہ کیٛاہ دیُت تہٕ کیٛاہ کیٛاہ مِٹووُکھ ییٚتہِ کُفرٕ شِرکو اندرٕ، کُفرٕ بِدعاتو اندرٕ۔ اَتھ لَگہِ گژھنَے کرنَس ٹایما۔ اوس مختصر تذکرٕ کمن ہُنٛد؟ حضرت امیر کبیر میر سید علی ہمدانی۔ آز کٔژِم ذی الحج؟ پگاہ کٔژِم ذی الحج؟ اس لیے چھُ پگاہ عرس بابرکت حضرت امیر کبیر میر سید علی ہمدانی۔ کھوژان چھُو وننس، تَلہٕ حض تھدِ پٲٹھۍ کُہُنٛد عرش بابرکت چھُ؟ اگر نہٕ یِم یی ہا، کٔشیٖر آسہِ ہا وُنہِ تہِ ظلم و کفر کٮ۪ن تاریکین اندر گریمٕژ۔ أمۍ کٔڑۍ کٲشِرۍ من الظلمات، ظلمات اندر کٔڑِن نٮ۪بر اور نوٗرس اندر، نوٗرس کُن أنِن۔ پننیو کراماتو سۭتۍ، پننہِ روحٲنی طاقتہٕ سۭتۍ۔ کٔمۍ؟ حضرت امیر کبیر۔ بس مختصر مختصر تواریخی حوالہٕ کہِ یوٚت کِتھ کٔنۍ ووت اسلام، اسلٲمی ارباب دنیا کِتھ کٔنۍ بنیو کٔشیٖر، اور اسلام کِتھ کٔنۍ پنپیو پتہٕ، اُبریو پتہٕ۔ اتھ لگہِ ٹایم وضاحت کرنس، وٕنکیٚس چھُنہٕ وقت تیوٗت کینٛہہ، بہٕ کرٕ ییٚتنَس اختتام۔ مگر یہِ کتھ کرٕ، مےٚ کوٚر گۄڈے بہٕ عرض کہِ میون موضوع اتھ پیٚیہِ وۄٹہٕ تُلنہِ۔ امہِ مۄکھٕ کہِ کینٛہہ حضرات، بعض حضرات اوس کہِ مٔشیٖد حض چھِ پَے تکمیٖل آ، ہیٚرِ پرہو نٮ۪ماز، مگر کینٛژو حضراتو اوس پتھ کُن وعدٕ دیُتمُت کہِ أسۍ کرو مٔشیٖد بھرپوٗر تعاوُن تہٕ خدمت، یۄس تِمو لفظ اوس دیُتمُت، فرمووُکھ، بنى الله بيتا له في الجنة، خداے چھُ تُہنٛدِ خٲطرٕ جنتس اندر اکھ محل تعمیٖر کران۔ کٕہٕنٛدِ خٲطرٕ؟ یُس مٔشیٖدن پٮ۪ٹھ خرچاوِ، یُس مٔشیٖدن پٮ۪ٹھ پنٕنۍ رۄپے لاگہِ، یُس مٔشیٖدن ہٕنٛدٮ۪ن تعمیٖرن اندر پنٕنۍ رۄپے لٲگِتھ، پنُن سرمایہِ لٲگِتھ، ٲخرتس اندر پانس خٲطرٕ کرناوِ تعمیٖر کیٛاہ؟ اس لیے یِمو حضراتو پتھ کُن زبان ٲس دِژمٕژ اور پنُن لفظ کوٚرُکھ نہٕ برابر۔ کُنہِ وجہ کِنۍ سختی ٲسا، حالات گٔیَس تیُتھ، مگر بہٕ پاوٕ یاد کہِ اگر انسان، یہِ چھُ فقہی مسلہٕ،